تِہنٛدٮ۪ن امواتن ہٕنٛدِ ناوٕ، ہدیہ شہدائے کربلا، اسیران کوفہ و شام علیہم السلام۔ مخصوصاً آز چھُ شب شہادت امام حسن عسکری علیہ السلام، تسٕنٛدِس روح مقدسس قربۃ الی اللہ ثواب الفاتحہ۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ مالک یوم الدین۔ ایاک نعبد و ایاک نستعین۔ اہدنا الصراط المستقیم۔ صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ الہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ خدایا، یہِ مجلس کرُن مجلس نورانی۔ آمین۔ مجلس کرُن مجلس رحمانی۔ آمین۔ پروردگارا، یِم مومنین مومنات یتھ مجلس منٛز شرکت کرنہِ آے، جناب زہرا سلام اللہ علیہا سٕنٛدِ لولہٕ آے، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ پروردگارا، اگر مجلس اندر کانٛہہ بیمارو، بیمار دارو چھُ التماس دعا کوٚرمُت، شفیع المے اسیر شام، ژوٗرِم امام، امام زین العابدین علیہ السلام، خدایا، ییٚمہِ آن کرُکھ دادٮ۪ن دوا۔ آمین۔ مأذن شفا۔ آمین۔ پروردگارا، بزرگ تھاوُکھ باصحت سلامت۔ آمین۔ جوانن کر رٲچھ تہٕ رفاقت۔ آمین۔ بے روزگار جوانن کر روزگار عطا۔ آمین۔ طالب علم کرُکھ کامیاب۔ آمین۔ شفیع مے پوٚتُر موج جناب زہرا سلام اللہ علیہا۔ خدایا، پرٛٮ۪تھ پوٚتُر ماجہِ پوٚتُر مٲلِس مہکیرس سان تھاو پوٚتُر سایہِ بہار۔ آمین۔ کورِ مالٮ۪ن کر مےٚ سان پردٕ پوشی۔ آمین۔ یِمن کۄچھِ خٲلی، یا اللہ، شفیع المے خٲلی گہوارے جناب علی اصغر علیہ السلام۔ ییٚمہِ ؤریہِ کرُکھ اولاد صالح عطا۔ آمین۔ حاضریٖنن ہٕنٛدِ خانہٕ تھاو آباد۔ آمین۔ صاحب نظر سُنٛد خانہٕ تھاو آباد۔ آمین۔ پروردگارا، آز چھُ وۄنۍ ٲخری شب عزا۔ شفیع چھے جناب زہرا سلام اللہ علیہا۔ گۄڈَے محرم پٮ۪ٹھ یۄس عزادٲری اَسہِ کٔر، جناب زہرا سٕنٛدِ پاسہٕ یہِ سٲنۍ ادنا عزادٲری کٔرۍزِ قبوٗل۔ آمین۔ یقیناً اَسہِ آسنَے خطا گٔمٕتۍ، خدایا، بپاسہِ خاتوٗنِ محشر سانٮ۪ن خطہن کٔرۍزِ درگُزر۔ آمین۔ یِنہٕ والِکۍ ایامِ عزا کٔرۍزِ اَسہِ بیٚیہِ نصیٖب۔ آمین۔ اَسہِ کٔرۍزِ روزِ محشر امام حسینٕنٮ۪ن عزادارن سۭتۍ محشوٗر۔ آمین۔ ببرکت صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على خوب، آز چھُ ٲخر شب عزا، ہم چھُ شب جمعہ، ہم چھُ ماہ ربیع الاول۔ ربیع چھِ ونان بہارس۔ یتھ رٮ۪تس چھِ شاید اوے ربیع الاول ونان، تِکیازِ یتھ منٛز چھِ تٔمِس جناب سٕنٛز ولادت، یس سٕنٛدِ یِنہٕ سۭتۍ کائناتس بہار آو۔ سۭتی چھِ ولادت تسٕنٛدِس نائب خاص سٕنٛز، امام جعفر صادق علیہ السلام۔ اللهم صل على محمد وآل محمد۔ یسُنٛد وجوٗدٕے زمینس پٮ۪ٹھ علمُک بہار چھُ۔ اللهم صل على محمد وآل محمد۔ مد نظر تھٲیِتھ نعتٕکۍ کینٛہہ جملہٕ کر تُہنٛدِس خدمتس منٛز عرض اختصاری۔ آغاز کروس ٹٲٹھِس نبی سٕنٛدِ لولہٕ اکہِ صلوات سۭتۍ۔ اللهم صل على محمد وآل محمد۔ فرماوان، مےٚ چھُم بٔرِتھ لایہِ سینہٕ نعتِ حضرت وننا تہِ۔ اللهم صل على محمد وآل محمد۔ کٔرِتھ ہوسا ثم یاسین طورا کلامِ حکیم عظیم صٲب، یِم زن ییٚتی حبہٕ کدلٕکۍ ٲسۍ، خدا کٔرنس تُہنٛدٮ۪ن امواتن سان غریق بحرِ رحمت۔ آمین۔ مضموٗن چھُ طورِ موسیٰ۔ جناب موسیٰ علیہ السلام ییٚتٮ۪تھ خدایس سۭتۍ ہم کلام سپدے، تٔتھۍ پہاڑس ٲسۍ ونان طور، کوہِ طور۔ تمے عنوان چھُ أمۍ مضموٗن ووٚنمُت طورِ موسیٰ۔ امیُک نعت تُلُم، تِکیازِ یتھ چھِ خستگی ڈاین رٮ۪تن ہٕنٛز، سُہ آسہِ تۄہہِ باسیومُت آواز تیٚلے۔ تہٕ وٕنکیٚس تہِ گوٚو ژیرٕے، تہٕ توے چھُس نہٕ یژھان زیادٕ زحمت دِنۍ کینٛہہ۔ نعت کی یہِ مِصرٕ، کیازِ آز چھِ ایامٕے اَمی۔ نعت کہِ آغاز پٮ۪ٹھ یِم زن زٕ مِصرٕ تُہنٛدِس خدمتس منٛز عرض کٔرِم، یہِ چھُ حکیم عظیم صٲب اکھ کمپیرزن اکھ کران جناب موسیٰ علیہ السلام سٕنٛز عظمت تہِ ونان تہٕ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز عظمت تہِ ونان، مِصرٕ پتہٕ مِصرٕ۔ یعنی دۄنوَے چھِ تِم پیغمبر یِم زن برگزیدٕ چھِ، یِمن زن خدا قرآنس منٛز تعریف چھُ کران۔ اللهم صل على محمد وآل محمد۔ شریعتس تقابلی جٲیزٕ ہیوٚن، کمپیرزن کرُن، چھنہٕ لۄکٕٹ کٲم کینٛہہ، چھنہٕ سہل کٲم۔ توپتہٕ وٕچھِو کمہِ معیارٕکۍ ٲسۍ سٲنۍ یِم مرثی نگار، کۭژاہ نظرِ رحمت ٲس عنایت کٔرمٕژ یِمن پرور، کوتاہ چھُ یہِ کامیاب گوٚمُت وننس منٛز۔ بہرحال، زٕ مصرٕ پٔرۍ مےٚ، دۄنوٕنی ہٕنٛز عظمت ؤنِن۔ دوٚپُن، جناب موسیٰ علیہ السلامس گٔے کُلہِ منٛزٕ کتھٕ، اسہِ حض کوٚرُکھ ژٕ نبوت کِس منصبس پٮ۪ٹھ فٲیض، گژھ کر لوٗکن ہدایت۔ امہِ برونٛہہ کہِ جناب موسیٰ علیہ السلام نیرِ ہدایت کرنہِ، تٔمۍ مۄنگ دعا۔ قرآنس منٛز چھُ دعا موجود، سورہ طٰہٰ۔ وقال رب اشرح لی صدری۔ جناب موسیٰ علیہ السلامن مۄنگ دعا، خدایا، امہِ برونٛہہ کہِ بہٕ نیرٕ ہدایتس یِمن، میون سیٖنہٕ کر کُشادٕ۔ یہِ چھُ گۄڈٕنیُک حصہٕ دعاہُک۔ مصنف دپان، میون سیٖنہٕ چھُ کُشادٕ۔ تُہۍ ہیٚکِو سوال کٔرِتھ، یہِ چھا مصنف تیٚلہِ حضرت موسیٰ سٕنٛدِ کھۄتہٕ تھوٚد؟ نہ، کتھ چھنہٕ سۄ کینٛہہ۔ تیٚلہِ کیٛاہ کتھ چھِ؟ دوٚپُن، مےٚ چھُ سیٖنس منٛز تٔمِس رسول سُنٛد محبت، ییٚمہِ سٕنٛدِ خٲطرٕ خۄدایَن ووٚن، الم نشرح لک صدرک۔ اللهم صل على محمد وآل محمد۔ لۄکٕٹ چھِم، تِہِنٛدِ خٲطرٕ چھُم ترجمہٕ کرُن، بُزرگن چھُس معٲفی منٛگان، تۄہہِ چھُ ترجمہٕ ذہنسٕے منٛز۔ یعنی جناب موسیٰ علیہ السلامس چھِ یہِ عظمت، تٔمۍ مۄنگ دعا، رب اشرح لی صدری۔ مگر ٹٲٹھِس نبیَس چھےٚ یہِ عظمت، اورے ووٚنُس خۄدایَن، کیٛاہ اَسہِ کوٚر نا چون سیٖنَے مُبارک کُشادٕ؟ اللهم صل على محمد وآل محمد۔ یہِ مرثی نگار ونان، تٔمِس ٹٲٹھِس نبی سُنٛد عشق چھُ مےٚ سیٖنَس منٛز، ییٚمہِ سۭتۍ میون سیٖنہٕ کُشادٕ چھُ گوٚمُت۔ اللهم صل على محمد وآل محمد۔ وَنہٕ نعتِ حضرت کٔرِتھ ہوسا، لہذا چھُ مےٚ تمنا أمِس نبی سٕنٛز کرٕ بہٕ تہِ نعت خوانی، یس سُنٛد نعت خوان پروردگار۔ اللهم صل على محمد وآل محمد۔ سُہ معنی یاسین والطور۔ قرآنس منٛز چھُ یہِ سورہ، سورہ یاسین، یتھ زن دپان چھِ، یہِ چھُ قرآنُک دِل، یہِ چھُ قرآنُک سیٖنہٕ۔ یِم تہِ مفسرین چھِ، چاہے شیعہ، چاہے سنی برادری ہٕنٛدۍ، سٲری چھِ ونان، یاسین نِش چھُ مراد کُس؟ رسول۔ گوٚو قرآنُک سیٖنہٕ تہِ چھُ اسٕنٛدے ناوٕ سۭتۍ آمُت۔ اللهم صل على محمد وآل محمد۔ لہذا یِم سیٖنہٕ، یِم چھِ مُقدس۔ یِمن سیٖنن منٛز پٔزۍ پٲٹھۍ آسہِ عشقِ رسولِ خدا۔ اللهم صل على محمد وآل۔ خدایا، سٲنۍ سیٖنہٕ کر أمِس جناب سٕنٛدِ محبت سۭتۍ آباد۔ آمین۔ سٲنۍ گرٕ کر آباد۔ آمین۔ سون وجوٗد کر آباد۔ آمین۔ تس جنابس معراج پورِ رف رف سوزن براق تہٕ رف۔ اللهم صل على محمد وآل محمد۔ اوس پیادے حضرت موسیٰ کھوٚت زن طورس تے کھوٚت۔ اصل پوٚرُو، خدا کٔرِنو یہِ پرُن قبوٗل۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚلہِ معراج چھِ کران، تس آیہِ عرشہِ سوارِ سوزنہٕ۔ دۄن سوارٮ۪ن ہُنٛد ووٚنُن ناو تہِ، براق تہٕ رفرف۔ مگر ییٚلہِ خۄدایَن سوزس، کِتھ کٔنۍ سوزنس؟ پٲرِتھ۔ أزکٮ۪ن لفظن منٛز ڈیکوریٹڈ۔ أسۍ کتھ چھِ ڈیکوریشن کران؟ چھِنہ؟ مہراز گاڑِ چھِ کران۔ مگر رسول اللہ سٕنٛدِ باپتھ یِم سوارِ آیہِ شبِ معراج، یِم آسہِ پٲرِتھ۔ گویا چھُ خۄدا ونان، یہِ چھُ قۄدرتُک مہراز۔ آز چھِ میٲنۍ سٲرٕے قۄدرت أمۍ سٕنٛدِس استقبالس۔ تَوَے ووٚنُن تس جنابس شبِ معراج پٲرِتھ براق تہٕ رفرف سوزن۔ کٔمۍ سوٗزُس؟ خۄدایَن۔ اتھ برعکس عظمت حضرت موسیٰ علیہ السلام سٕنٛز کیٛاہ اوس؟ پیادے حضرت موسیٰ طورس تہِ کھوٚت زن۔ اگرچہِ جناب موسیٰ علیہ السلام کوہ طورس کھوٚت، تٔمۍ سٕنٛدِ خٲطرٕ اوس معراج سُے۔ تہٕ تَمہِ پتہٕ گوٚو تَتَتھ خۄدایَس سۭتۍ ہم کلام، مگر تٔمِس آیہِ نہٕ سوٲرۍ سوزنہٕ، سُہ کھوٚت پیادٕ، یعنی پیدٔلۍ کھوٚت۔ وۄنۍ ییٚلہِ پیدٔلۍ کھوٚت، ؤنِو، آس ندا جناب موسیٰ آس ندا۔ کیٛاہ ندا آس؟ ؤنِو جوانو، فاخلع نعلیک، فاخلع۔ مقدسہ، یہِ چھےٚ وادی مقدسہ۔ توے اوسُس ننوروے دستورا، طورس کھسُن دستور۔ جناب موسیٰ علیہ السلام اوس پنٕنۍ خاندارِنۍ ہٮ۪تھ پکان، وقت اوس ونٛدُک، سردی ٲس۔ أمۍ ٹھہرٲو یہِ، دوٚپنَس، "بہٕ کرٕ نارُک انتظام، کیازِ مےٚ چھُ دوٗرِ نار یِوان۔" ییٚلہِ جناب موسیٰ علیہ السلام نزدیٖک گوٚو، اَتہِ وُچھُن، یہِ اوس نہٕ نار، یہِ اوس نوٗر۔ وۄنۍ ییٚلہِ دوٚپُن، "بہٕ گژھٕ نزدیٖک"، آواز آیَس، "انی انا ربک فاخلع نعلیک انک بالوادی المقدس طوی۔" اے موسیٰ، بہٕ چھُس چون خدا، نعلین کڑ نٮ۪بر، تِکیازِ ژٕ یتھ وادی کُن پکان چھُکھ، یہِ چھِ پاک تہٕ پاکیز۔ یی ونان مصنف، توے اوسُس ننوورٕے طورس کھسُن دستورا۔ پتہٕ ییٚلہِ تہِ کوہ طورس کھسہِ ہے، سُہ اوس کھسان۔ یہِ چھِ عظمت کسٕنٛز؟ حضرت۔ اتھ برعکس عظمت رسول۔ ونوٕ؟ مےٚ باسان تُہۍ تھٔکِو زن۔ فرماوان کوٚر سیر عالم بالا سرفرازن حضرتن۔ خوٗن۔ قدم زن عرشس قدم زن۔ جناب موسیٰ ہس دوٚپُکھ، "فاخلع نعلیک"، زٔمیٖنس اوس پکان۔ ٹوٹھ نبی اوس عرشس پکان۔ آواز آیس، "تقدم علی العرش مع نعلیک۔" ٹاٹھۍ نبیا، نالین لٲگِتھ پکھ عرشہِ پٮ۪ٹھ۔ اللهم صل على محمد وآل محمد۔ ہُتہِ اگر آو وننہٕ نالین کڑ نٮ۪بر، تَمیُک مطلب گوٚو تتہِ ٲس نالین ادنیٰ، وادی طور اوس اعلیٰ۔ وۄنۍ کیٛاہ وَنہٕ؟ ییٚتہِ ییٚلہِ آو وننہٕ نالین لٲگِتھ پکھ، گوٚو ییٚتہِ چھِ نالین اعلیٰ، عرش اعلیٰ چھُ ادنیٰ۔ اللهم صل على محمد وآل محمد۔ شان مصطفیٰ رسول خدا صلی اللہ علیہ وآلہ وسلم، آواز بلند تر صلوات۔ خدایا، یہِ سٲنۍ صلوات پرٕنۍ کٔرۍ زِ قبوٗل۔ اَمہِ کہِ برکت ییٚمِس حاجت خدایا، مےٚ حقیٖرس سان کرُکھ حاجت روا۔ یہِ کینٛژھا یتھ رٮ۪تس منٛز، یِمن دۄہن منٛز نعت خوانن رحمت عطا کرکھ، خدایا، یتھ جماعتس تہِ کٔرۍ زِ بوٚڑ حصہٕ عطا۔ پروردگارا، یِمو اتھٕ تُلۍ چٲنِس بارگاہس کُن، شفیع مے بازوی حضرت عباس۔ ییٚمہِ حاجت تُلہِ، تِم حاجت کرُکھ روا۔ ییٚمہِ بیمارن تُلۍ، تس کر دٲدِس دوا۔ ییٚمہِ بے روزگارن تُلۍ، تس کر روزگار عطا۔ ییٚمہِ طالب علمن تُلۍ، مےٚ حقیٖرس سان کرُس علمُک بہار۔ لہذا یہِ چھِ عظمت جناب رسول خدا۔ یا بیٛاکھ اکھ جملہٕ، ییٚلہِ نہٕ تۄہہِ وَنہٕ تہٕ تیٚلہِ کَس وَنہٕ؟ سُہ گوٚو جناب موسیٰ ہَس آو وَننہٕ، "إنك بالوادي المقدس طوى"۔ ژٕ چھُکھ پکان پاک تہٕ پاکیزٕ وادِ۔ اور ٹٲٹھِس نبیَس کیٛاہ آو وَننہٕ؟ "زین عرش بغباره"۔ نالین ہٕنٛزِ گردِ سۭتۍ دِتہٕ آز زیٖنت عرشس۔ اللهم صل على محمد وآل محمد۔ یہِ چھِ عظمت خالقن أمِس جنابس عطا کٔرمٕژ۔ فرماوان، بالکل اختصار بس، نتہٕ چھُنہٕ دِل پژان اختصار کرنس۔ بس۔ ڈیٖشِتھ نوٗرِ حق منجلی، ڈیٖشِتھ نوٗرِ حق منجلی، عرشِ حضرت طور۔ پتہٕ کیٛاہ وٕچھُن عرشِ عظیٖمس پٮ۪ٹھ کتھ مقامس ووت، یتھ قرآنن ووٚن، "فکان قاب قوسین او ادنیٰ"۔ تتہِ کیٛاہ وٕچھُن؟ نوٗرِ حق، یعنی نوٗرِ پرور کیٛاہ کران؟ منجلی، تجلی دِوان۔ اللهم صل على محمد۔ السلام اوس دۄہے منٛگان دُعا، دپان اوس، "رب ارنی"، خدایا بہٕ وٕچھٕ ہا۔ خدا اوس دپان، "لن ترانی"، ژٕ ہٮ۪ککھ نہٕ مےٚ وٕچھِتھ۔ اور رسول اللہ کھولُن عرشس، دوٚپنس، "ژٕ وٕچھکھ نا مےٚ؟" کٕہٕنۍ پردٕ چھُنہٕ حٲیِل تھاوان خدا پانس تہٕ کٔمِس؟ رسولِ۔ تمام پردٕ چھُ تھوٚد تُلان۔ توے چھُ وَنان حکیٖم عظیٖم صٲب، دیٖشِتھ نوٗرِ حق منجلی حضرت طور عرشے، عرشہِ کِس طورس پٮ۪ٹھ وٕچھُن نوٗرِ خدا تجلی دِوان۔ حضرت موسیٰ ہن وٕچھ کتہِ؟ زٔمیٖنس پٮ۪ٹھ۔ تس کیٛاہ گوٚو؟ موسیٰ اکے ذرٕ، حضرت موسیٰ۔ بے ہوشے دیٖشِتھ گوٚو بے ہُہ چھُ عرشس پٮ۪ٹھ وٲتِتھ نوٗرِ خدایُک دیٖدار کران۔ یہِ چھُ کوہِ طورس پٮ۪ٹھ زٕژ وٕچھِتھ بے ہوش گژھان۔ یہِ گوٚو کلیم اللہ، ہُہ گوٚو حبیب خدا۔ بلکہ مسجد میں ہے محمد، میدان میں ہے علی، گلدستۂ محمد، لو لشکرِ علی، شاہِ مردان، شیرِ یزدان، قوتِ پروردگار، لا فتی الا علی، لا سیف الا ذوالفقار۔ اللہ حضرت عباس رٔچھنو پننِس سایس تل۔ اَمے صلوات ہٕنٛدِ برکت خدا تھٲیِن تُہُنٛد خانہٕ ہمیشہ آباد۔ یہِ ہسا یہِ چھِ عظمت۔ اکھ چھُ نوٗرس سۭتۍ وصال کران، بلکہ جبریل امین چھُ ونان، تِتھ کٔنۍ کوٚر ٹٲٹھۍ نبیَن نوٗرِ خدایس سۭتۍ وصال، یعنی ملاقات، یعنی رلیو، وصل سپُد۔ مےٚ ہیوٚک نہٕ ؤنتھٕے نوٗرِ خدا کتہِ چھُ، نوٗرِ نبی کتہِ چھُ۔ یہِ چھِ خالقن أمِس جنابس عظمت عطا۔ یُتُے یوت نہٕ۔ بوٗزُم کرٛیکھ۔ عمرِ سارِ موسیٰ یہِ عمران، موسیٰ یہِ۔ کران۔ جناب موسیٰ علیہ السلام سٕنٛدِس باب صٲبس اوس ناو عمران۔ توے چھِ ونان موسیٰ عمران۔ دپان عمرِ اوس آرزو کران یہِ پیغمبر، کلیم اللہ پیغمبر۔ کیٛاہ آرزو اوس کران؟ ترٛاوُن چھُ رژھِ ہنا سخ پہم، تُہۍ تہِ گٔژھِو وۄنۍ شٲمِل رژھِ ہنا وننس منٛز۔ دپان اوس خدایا، حضرت مےٚ اُمتین سۭتۍ گارے گارے۔ سٲری ؤنِو نا دارے بختٕے مےٚ۔ یعنی شان بوٚڑ پیغمبر چھُ حضرت موسیٰ علیہ السلام، اتھ چھُنہٕ شکٕے کانٛہہ۔ مگر تُہۍ وٕچھِو شان کیٛاہ چھِ ٹٲٹھِس نبیَس سٲنِس، کہِ یُتھ پیغمبر اوس آرزو کران، اگر یہِ پیغمبر مےٚ پننٮ۪ن اُمتٮ۪ن سۭتۍ گارِ، مےٚ گژھِ بخت بیدار۔ وۄنۍ کوتاہ چھُ أسۍ گۄڈے بخت بیدار، أسۍ چھِ اسٕنٛدۍ اُمتی۔ گوٚو گۄڈٕنیتھٕے چھِ أسۍ واریاہ خۄش نصیٖب۔ وۄنۍ گوٚو وۄنۍ ییٚمہِ ساتہٕ أسۍ اپناوو سیرت رسول خدا، یہِ چھُ نور علی نور۔ کیٛازِ اگر اُمتی آسہِ ہے شرط، تیٚلہِ مۄکلہن سٲری۔ أمۍ ووٚن اُمتین سۭتۍ اکھ کرائٹیریا تہِ۔ سُہ کیٛاہ ووٚنُن؟ گارے۔ گارے گوٚو لۄکٕٹ چھِ، کٲنٛسہِ ما آسہِ نہٕ پتہ، کانٛہہ ییٚلہِ کٲنٛسہِ چھُ آلو کران، اگر سُہ اتھ آلوس جواب دِیہِ، اتھ چھِ ونان کٲشِر پٲٹھۍ آلو گارُن۔ ٹوٹھ نبی فرمان، محشرس منٛز کرن مےٚ واریاہ آلو، مگر بہٕ گارکھ نہٕ۔ مگر کینٛہہ آسن تِتھۍ، تِمن کرٕ بٕے آلو۔ صحابہ صٲبن کوٚر عرض، یا رسول اللہ، تُہۍ کمن کٔرِو آلو؟ دوٚپنکھ، یِمن دُنیاہس منٛز میون آلو کنن آسہِ گوٚمُت۔ سُہ آلو کیٛاہ؟ سیرت رسول خدا۔ یِم زندگی گُزارن میانہِ سیرت مُطٲبِق، نہ فقط تِمن کرٕ آلو، بلکہ دُنیاہس منٛز تہِ چھُس تِہُنٛد ذِمہٕ وار بٕے، ٲخرتس منٛز تہِ ذِمہٕ وار۔ یِہوٚے گوٚو مناوُن جشنِ عیٖدِ میٖلاد النبی، یا یِہوٚے گوٚو مناوُن کربلا عزادٲری۔ یِتھ کٔنۍ أسۍ ایامِ عزاہن منٛز چھِ بینر کھالان سیاہ، أسۍ چھِ دُنیاہس ہاوان کہِ أسۍ چھِ عزادار۔ یِتھے کٔنۍ پگہٕکۍ پٮ۪ٹھ گژھِ سانہِ طرفہٕ آسُن سبز پرچم ہنا، تاکہِ دُنیاہس میلہِ پیغام۔ ییٚمِس حسینس أسۍ احترام چھِ کران، سُے چھُ اَسہِ احترامِ رسول ہیٚچھناوان۔ یی چھُ پیغام یِمن مجالسن ہُنٛد۔ توے موٚنگ جناب موسیٰ علیہ السلامن تہِ دعا، حضرت مےٚ اُمتین سۭتۍ گارے، بختٕے مےٚ دارے، مےٚ گژھِ بخت۔ لہذا اَسہِ چھُ گۄڈے انشاءاللہ بخت بیدار۔ اَسہِ چھُ تِمو ماجو شیٖر دیُتمُت، یِم اَکہِ اَندٕ شیٖر آسہٕ دِوان، بیٚیہِ اَندٕ آسہٕ حسین، حسین۔ سٲنِس خوٗنسٕے منٛز، سٲنِس شیٖرسٕے منٛز دیُت اَسہِ تِمو آپرِتھ عشقِ رسول تہٕ عشقِ حسین۔ ییٚمِس مول موج ییٚمہِ دُنیا دُنیا گوٚمُت، ییٚمہِ مجلِس ہٕنٛدۍ پاسہٕ تِم کٔرِو غریٖق بحرِ رحمت۔ آمین۔ ییٚمِس مول موج زِندَے مہکیٖرٕ سان، مٲلِس ماجہِ ہُنٛد سایہِ تھاو تا دیر بحال۔ آمین۔ لہذا چھُنہٕ دوٗر گژھُن کینٛہہ، أتھۍ سیٖرتس چھِ تھپھ کرُن تاکہِ وقت گژھِ اَسہِ تہِ۔ یِم ترٛےٚ مِصرٕ چھِ اَتھ چھیرِ تہٕ یہِ گژھِ مُکمل۔ فرماوان، یوٚدوَے زن موسیٰ، یوٚدوَے زن سپُن ٲبرو، روٗدۍ مِصرس سپوٗن۔ بوٗزتو روٗد نیٖلہِ فلکس، روٗد نیٖلہِ فلکس۔ ٲبرو حضرت سٕنٛدِ عبور مرور۔ کرِ ہے ناے حضرت موسیٰ بیعت خیر الانام، بر دستِ خیر الانام۔ سٲری ونو یدِ بیضا وُچھِ ہے نہٕ زانٛہہ یا۔ یوٚدوَے زن موسیٰ روٗدِ مِصرس سپُن ٲبرو۔ اکھ معجزٕ چھُ جناب موسیٰ علیہ السلام سُنٛد، ییٚلہِ سُہ پنٕنۍ جماعت ہٮ۪تھ درٛاو، پتہٕ وٲتۍ تِم دٔریایہِ نیٖلس نِش۔ تِمو دوٚپُس، ہے پیغمبر سانہِ، ژٕ ما پھاٹوکھ اَسہِ دٔریاوس؟ تٔمۍ ووٚنُکھ، نہ، صبر کٔرِو، خۄدا چھُ سبب ساز، کانٛہہ نتہٕ کانٛہہ چارٕ گژھِ۔ تانۍ آو جبریٖل امیٖن سلام ہٮ۪تھ، عرض کوٚرُن، یا نبی اللہ، خۄدا چھُ سلام دپان، دپان چھُ، ہیٚیِو نامہِ پنجتنہِ پاک تہٕ یہِ آسہٕ پنُن ترٛٲیِو دٔریاوس۔ یام جناب موسیٰ علیہ السلام پنجتنہِ پاکن ہٕنٛدۍ اسمِ گرامی بر زبان چھُ ہٮ۪وان، اَمہِ پتہٕ چھُ یہِ آس ترٛاوان دٔریایہِ نیٖلس۔ دٔریایہِ نیٖل مٔنٛزۍ چھِ وَتھ پٲدٕ۔ یہِ چھُ وَنان مُصنِف۔ یوٚدوَے زَن موسیٰ روٗدِ مِصرس سپُن ٲبرو، تٔمۍ تٲر پنٕنۍ جماعت تہٕ دیُتنکھ تار۔ اَتھ برعکس فرعون تہٕ فرعون سٕنٛز لشکر ٲس پتے، تِم تہِ پٔکۍ اَمے وَتہِ۔ مگر ییٚمہِ ساتہٕ تِم سٲری آیہِ وَتہِ پٮ۪ٹھ، دٔریاو گوٚو یَلہٕ، تِم گٔے سٲری گرٕ۔ اَتھ چھِ اہم نۄقطہٕ وَنان علماء۔ سُہ کیٛاہ گوٚو؟ دَپان، وَتھ چھَنہٕ بچاوان۔ کیٛازِ؟ فرعونن تہِ کٔر یِہوٚے وَتھ اختیار۔ وَتھ چھَنہٕ بچاوان، بلکہِ رہبر چھُ بچاوان۔ اللهم صل على محمد وآل۔ یِمن اوس رہبر فرعون، پانہٕ تہِ گوٚو ہلاک، تِم تہِ کٔرِن ہلاک۔ یِمن اوس رہبر حضرت موسیٰ، پانس تہِ دیُتُن تار، یِمن تہِ دیُتُن تار۔ اللهم صل على محمد وآل محمد۔ رہبرس پتہٕ پتہٕ پکُن، یہِ چھُ پننہِ خٲطرٕ کیٛاہ تلاش کرُن؟ نجات۔ یِم چھِ اَمے باپتھ آسان۔ تہٕ لہذا یہِ چھُ أمِس معجزٕ، یہِ چھُ امتیاز أمۍ سُنٛد۔ تہٕ اَتھ برعکس عظمتِ رسوٗلِ دوٚپُن، روٗد نیٖلہِ فلکس۔ تٔمۍ سٕنٛدِ خٲطرٕ بنووُن دٔریاے نیٖل کیٛاہ؟ عرش۔ دوٚپُن، عرشس روٗد، کیٛاہ روٗدُس؟ حضرت سٕنٛدِ عبوٗر مروٗر، ٹٲٹھِس نبی سٕنٛدِ یِنہٕ گژھنہٕ سۭتۍ روٗد عرشس عزت۔ اللهم صل على محمد وآل محمد۔ تہٕ نشست اگر نہٕ جناب موسیٰ کیٛاہ کرِ ہا؟ بیعت رسول اللہ سٕنٛدٮ۪ن دستِ مبارکن پٮ۪ٹھ۔ کۄس بیعت؟ کہِ ژٕ چھُکھ میون سردار۔ وٕچھِ ہے نہٕ زانٛہہ یدِ بیضا۔ نہ میلہِ ہس پیغمبرٕے، نہ میلہِ ہس یدِ بیضا۔ اگر میوٗلُس ببرکتِ رسول اللہ۔ اللهم صل على محمد وآل محمد۔ اہم نقطہٕ چھُ مےٚ تۄہہِ عرض کرُن۔ گوٚو پیغمبرن چھُ یِوان وننہٕ، پننِس اُمتس ؤنِو، اَسہِ کُس چھُ سردار؟ تۄہہِ چھا دھیان مےٚ کُن؟ بِلکُل۔ جناب آدمس تہِ آو وننہٕ، جناب نوحس تہِ، جناب عیسیٰ ہس تہِ، بہرحال بحث چھُ اَسہِ وٕنکیٚس جناب موسیٰ علیہ السلام۔ گوٚو یہِ تہِ اوس لوٗکن ونان، مےٚ کُس چھُ سردار؟ سون اول کُس چھُ، سون خاتم کُس چھُ؟ محمد۔ پروردگارن ووٚن، اگر نہٕ یہِ تُہۍ کٔرِو، نبوت تُہنٛز چھےٚ ناقص، مُکمل چھےٚ نہٕ۔ گوٚو ییٚلہِ یِم تعارُف ٲسۍ دِوان کسُنٛد؟ رسول خۄداے سُنٛد، یہِ نبوت ٲس مُکمل۔ وَنان وۄنۍ جملہٕ کِنہٕ ضروٗرت چھُنہٕ؟ مگر أمۍ سٕے رسول خۄدایَس ووٚنُکھ، یوٚتام نہٕ تعارُف دِکھ علی مولا سُنٛد۔ فما بلغت رسالته۔ اللهم صل على ییٚلہِ رسول اللہ سٕنٛز عظمت ٲسٕس وَنٕنۍ باقٕے پیغمبرن، ییٚلہِ علی مولا سٕنٛز عظمت ٲسٕس وَنٕنۍ رحمت للعالمین ووٚنُن۔ یِمن ووٚنُن ٹٲٹھِس نبی سُنٛد دِیِو تعارُف۔ ٹٲٹھِس نبیَس ووٚنُن، وَن، فمن كنت مولاه۔ اللهم صل على محمد وآل محمد۔ اکھ چیٖز چھِ وُنہِ کمپیرزنٕچ، ییٚتٮ۪تھ یُتھ زِندٕ مجمع آسہِ، اَتٮ۪تھ کَتہِ یی موقعہٕ ژھوٚٹ کرنَس؟ لہذا زٕ مِصرٕ ؤنِو کم از کم اَمہِ منٛز۔ مولا علی علیہ السلام سٕنٛدِ لولہٕ۔ مگر زِندٕ پٲٹھۍ ؤنِو۔ فرماوان موسیٰ من صلوہ موسیٰ۔ یوٚدوَے آس آسمانے، یوٚدوَے آس ڈالنُک مطلب گوٚو أسۍ حض تھٔکی۔ بہٕ وَنہٕ نہٕ، بہٕ وَنہٕ نہٕ۔ تۄہہِ تھوٚو نہٕ دھیانٕے مِصرَس کُن۔ موسیٰ من صلوہ۔ پرٛٲرِو، مہ ؤنِو تُہۍ آسمانے۔ یوٚدوَے آس آسمان۔ بس أتی کر چیپٹر کلوز، بس کٲفی۔ جناب موسیٰ علیہ السلام ییٚلہِ پنٕنۍ جماعت ہٮ۪تھ درٛاو، یِمن اوس کھٮ۪ن چٮ۪ن ہر شے وسان۔ یتھ قرآن چھُ ونان من و سلویٰ، من و سلویٰ۔ اتھ چھُ مُختٔلِف ونان، کیٛاہ اوس، ژوٚٹ ٲسا، ماز اوسا، مُختٔلِف مُفسرو ووٚنمُت۔ بہرحال، أسۍ دَپو، کھٮ۪ن اوسُکھ وسان عرشہِ۔ تو پتہٕ ٲسۍ تِم دَپان، ہے، أسۍ آیی تنگ یہِ کھٮ۪تھ، اَسہِ گژھِ دالہٕ آسٕنۍ، اَسہِ گژھِ ہاکھا آسُن۔ ییٚلہِ وۄنۍ یِمو یہِ ووٚن، خۄدا صٲبَن ووٚنُکھ، وۄنۍ میلہِ نہٕ یِمَن یہِ تہِ کِہیٖنۍ۔ یعنی یُس ناشُکرٲنی کَرِ، تٔمِس چھُ ہیٚرِ تہِ دروازٕ بنٛد۔ یوٗتاہ شُکُر کَرِ، تیوٗت چھُ اضافہٕ گژھان۔ بہرحال، تہٕ چھُ یہِ معجزٕ کہِ أمۍ سٕنٛدِس جماعتس اوس عرشے واتان غذا۔ تہٕ رسول خۄدایَس ؤنِو، بو ہم کعب حضرت شاہ، بو ہم کعب حضرت شاہ۔ قوسین کہِ خانے قاب قوسین کہِ۔ مگر ٹوٹھ نبی کھولُن عرشسٕے۔ کمہِ خٲطرٕ؟ نعمت خٲطرٕ۔ وۄنۍ گوٚو پتہٕ چھےٚ رازٕچ کتھ، تتہِ اوس سُہ شریٖک تہِ۔ توے کوٚرُن ذو معنی لفظ استعمال۔ ذو معنی گوٚو یتھ زٕ ترٛےٚ معنی آسان، زٕ کم از کم۔ ہم کعب گوٚو ہمراہ، بیٛاکھ گوٚو کعب۔ کعب چھِ أسۍ فارسی پٲٹھۍ وَنان پلیٹس۔ ییٚلہِ تُہۍ ترٛامہِ چھِو کھٮ۪وان بَتہٕ، کٔژ چھِ کھٮ۪وان؟ أسۍ چھِ وَنان یِم چھِ ہم ترٛٲمۍ، یعنی یِم چھِ أکسٕے ترٛامہِ۔ ٹٲٹھِس نبیَس تہٕ مولاہَس ووٚنُن ہم کعب، یِم زَن أکسٕے دسترخوانَس پٮ۪ٹھ بِہِتھ۔ یہِ چھُنہٕ دُنیاہُک دسترخوان کینٛہہ، یہِ چھُ عرشَس پٮ۪ٹھ بِچھومُت قۄدرَتَن۔ سبحان اللہ، یہِ چھُ مقامِ امیر المومنین تہٕ مقامِ أکسٕے ترٛامہِ یِمو معراج کیٛاہ کوٚر؟ یہِ نعمت کھیٚیہِ۔ اوے اوس اَسہِ عالمِ دیٖنا، تٔمِس ٲسۍ وَنان شہید ناصر عباس، خدا کٔرِنَس غریقِ بحرِ رحمت۔ ییٚلہِ معراج پھِران اوس، سُہ اوس صرف یِہوٚے جملہٕ وَنان، دوٚپُن، معراج، میٖم، عین، رے، الف، جیٖم۔ دوٚپُن، میٖم گوٚو محمد، عین گوٚو علی۔ اَتہِ کیٛاہ روٗد؟ راج۔ راج گٔے بادشاہت۔ دَپان اوس، محمد اور علی کے راج کو معراج کہتے ہیں۔ پروردگارا، شفیع چھِ یِمے دۄنوَے جناب، سون پرُن کر قبول۔ آمین۔ یہِ کینٛژھا یتھ شبس منٛز حقیقی عزادارن عطا کرن، اسہِ تہِ کٔرۍزِ بوٗزِتھ۔ آمین۔ بہرحال، تُہنٛدِ سۭتۍ میوٗل مےٚ تہِ موقعہٕ زیادٕ لمحہٕ گُزارنس، کیازِ کٔشیٖرِ نٮ۪بر چھِ اکثر یتھ شبس پٮ۪ٹھ پوٗرٕ شب بیدٲری گژھان، کیازِ تِم چھِ ونان، یہِ چھُ مےٚ ٲخری شبِ عزا، کیازِ پگاہ شامس چھُ وۄنۍ عیٖدِ زہرا۔ تہٕ تِم چھِ پوٗرٕ کران یتھ شبِ عاشورٕکۍ پٲٹھۍ عزادٲری، کیازِ اجر چھُ رٹُن فاطمہ زہرا۔ تُہنٛدِ سۭتۍ مےٚ حقیٖرس تہِ میوٗل موقعہٕ۔ خدایا، حضرت زہرا أنی اَسہِ شفیع، یہِ تِمن حقیقی عزادارن رحمت عطا کرکھ، یتھ جماعتس تہِ کٔرۍزِ بوٗزِتھ۔ آمین۔ بس، عزیز اوس ونان، اتھ نیزس تل کِتھ کٔنۍ ووٚد جناب زینب۔ بہٕ تہِ ونہٕ کِتھ کٔنۍ ووٚد، اما بہٕ ونہٕ کُلِس تل کِتھ کٔنۍ ووٚد۔ کیازِ یہِ کُل یتھ باغس منٛز اوس، أتھۍ باغس منٛز چھِ دفن حضرت زینب صٲب۔ أسۍ چھِ اتھ ونان باغِ معاویہ، مگر یہِ چھُ اوسمُت باغِ عبداللہ ابن جعفر۔ یعنی اسٕنٛدِس شوہر سُنٛد چھُ اوسمُت۔ یا باقٕے رٮ۪وایتن چھُ جعفر طیار سُنٛد تہِ۔ بہرحال، سُہ چھُ توٲریٖخ اکھ واقعہ۔ تہٕ أتھۍ باغس منٛز چھِ یہِ دفن۔ اَسہِ چھُ وُچھمُت، تۄہہِ تہِ ہٲوِنو خۄدا۔ تۄہہِ گژھِ انداز آسُن، أتھۍ باغس منٛز چھُ سُہ کُل، یتھ کُلِس پٮ۪ٹھ سرِ حسین آویزان۔ انتخاب کٔر یِہے جاے پننہِ خٲطرٕ جنابِ۔ نہ، واتان چھُنہٕ لفظس کینٛہہ یُس بہٕ یژھان چھُس تۄہہِ واتُن۔ یعنی یہِ ہیٚکہِ انتخاب کٔرِتھ کربلہٕے۔ باے، ییٚتٮ۪تھ چٲنۍ قبر، تٔتی گژھِ زینب سٕنٛز قبر آسٕنۍ۔ کربلا نِش دوٗر۔ کیٛازِ؟ اَتہِ ٲس آواز، نعوذ باللہ، شامس منٛز ٲس آواز، مےٚ ہسا مور بٲغی۔ مگر جناب زینب سُنٛد اَتہِ آسُن چھُ تا قیامت پیغام۔ ہے، یہِ نا اوس نہٕ بٲغی۔ لۄکٹٮ۪ن تام مُمکِن چھُ ہٮ۪کن نہٕ سمجھِتھ، مگر تۄہہِ ترٛاوٕ آز۔ کربلا اگر زِندٕ چھُ، تَتھ چھُ اکھ حصہٕ یہِ تہِ کہِ زینب چھِ شام۔ زینب چھِ شام۔ توے داعش کیٛازِ اوس یژھان جناب زینب روضہٕ مبارک؟ یِم کیٛازِ ٲسۍ یژھان یہِ روضہٕ مسمار کرُن؟ وجہ یی۔ یِمن چھِ پتہ یوٚتام نہٕ زینب سُنٛد روضہٕ چھُ، یا چھُ یزیدیتس اکھ تپنچہٕ۔ وجود جناب زینب، ہاں؟ بس۔ توے کوٚرُن انتخاب دوٗرٕے، ہاں؟ توے کوٚرُن انتخاب دوٗرٕے، کجا کربلا تہٕ کجا۔ اے ؤنِو، تُہۍ کیٛاہ چھِو وَنان؟ توے کوٚرُن انتخاب شامٕے۔ دوٚپُن، شام دوٗر چھُنا وایو۔ مےٚ چھا زِندانسٕے منٛز مرُن بیٚنہِ؟ اے جوانو، وۄنۍ جوٲنی پنٕنۍ۔ آز چھُنا ٲخری شب چھُنا آز۔ اگر ڈاین رٮ۪تن کٲنٛسہِ ووت نہٕ، وَلہٕ آز واتہِ۔ اے جناب زہرا گژھِ وۄنۍ واپس جنتس منٛز۔ وُنہِ آسہِ نہٕ گٔمٕژ۔ وُنہِ چھےٚ ییٚتۍ، وُنہِ چھےٚ ییٚتۍ حضرت زہرا۔ کُس کُس دِیہِ تسلی حضرت زہرا؟ دپان مرگو دیُت نام۔ جناب زہرا کٔرنو یہِ ودُن قبوٗل۔ دیُت۔ اکھ بار پٮ۪وان لیکھنہٕ اَتھ ودنس۔ یہِ مُصنِف وَنان، مےٚ چھِ وٲنِج دَزان۔ ییٚلہِ مےٚ یہِ کُل یاد چھُ پٮ۪وان، یَتھ کُلِس پٮ۪ٹھ اِمام حُسینُن سر آویزان اوس، یَتھ کُلِس بۄنہٕ کَنہِ حضرت زینب ٲس وَدان اوس، بایو، اَتھ کُلِس پٮ۪ٹھ یہِ کِژھ پھُلے لٔجہِ۔ یُس یُس بے قرار گوٚو یتھ مجلس منٛز، تریٖچھس حضرت زینبٕنۍ۔ پیوٚوا پاور؟ نوٗرِ تجلی اویزان۔ گُلۍ نہٕ، گُلۍ نہ، نہ، نہ۔ سرِ حسین۔ سرِ حسین یتھ کُلِس اویزان۔ دپان، أمۍ کُلۍ چھِ مےٚ وٲنِج زٲنۍ۔ یِم چھِ دۄنوَے مصرٕ اشارس منٛز۔ توے چھِ جوان ہٮ۪کان تِتھ کٔنۍ اوٚش دِتھ کینٛہہ، یِتھ کٔنۍ مےٚ پتہ چھُ تُہۍ چھِو ونان۔ کیٛازِ یہِ چھُ اشارن منٛز مصرٕ، یہِ چھُ سمجھُن بس۔ ہاں؟ یہِ کُل بنووُن کوہِ طور۔ کوہِ طورس پٮ۪ٹھ کیٛاہ وُچھ حضرت موسیٰ؟ تُہۍ چھِو نہٕ ونان۔ نوٗر وُچھُن نا۔ اتھ کوہِ طورس کھٔژ حضرت زینب۔ دپان چھَس، وایہِ لٔجی زینب۔ سٲری مصیبت یک طرف۔ چٲنۍ اکھ کتھ کرٕنۍ یک طرف۔ کینٛہہ چھُنہٕ واتان۔ یعنی اگر ژٕ اکھ کتھ کرکھ بایہِ، سٲری مصیبت متھن۔ مگر اتھ برعکس کیٛاہ کوٚر امام حسینن؟ ییٚلہِ جناب زینبن نظر کٔر سرس، امام حسینن پھیُر بُتھ بیٚیہِ طرف۔ جناب زینب گٔے امہِ طرفہٕ، امام حسین اوس پھیران بیٚیہِ۔ دوٚپنَس، میون ملال چھُے بایو۔ لاچار بیٚنہِ لٲجی۔ خدایا، پرٛٮ۪تھ بیٚنہِ، پرٛٮ۪تھ بیٚنہِ سان تھاو بٲیِس موجود۔ نسا کتھا کرکھ نا بایو۔ بس شامٕکۍ ستم ونے مےٚ۔ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا۔ وۄنۍ چھُنا کُس کُس جوان آسہِ؟ اَتھٕ موٗران، اَتھٕ۔ تھٔکوا ڈٲلِس منٛز؟ أتی چھُ سُہ لاگُن۔ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھٕ موٗران، اَتھٕ۔ کُلِس أنٛدۍ أنٛدۍ۔ اے جوانو، سیٖنہٕ وایزِ پھیران، پھیران۔ بس جزاک اللہ حضرت زہرا۔ آے تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھٕ موٗران۔ لۄکٕٹۍ چھِم یِمن ما ترِ فِکرِ اَتھٕ موٗرُن۔ اَتھٕ موٗرُن گوٚو نہٕ یہِ کینٛہہ، نہ، نہ، نہ۔ یہِ چھُ اصطلاح۔ ییٚلہِ کٲنٛسہِ اِنسانَس کانٛہہ تمنا آسہِ، توقع آسہِ، ییٚلہِ یہِ برابر چھُ گژھان، یہِ چھُ اَتھٕ موٗران۔ حضرت زینبس کیٛاہ اوس توقع؟ ییٚلہِ سر وُچھُن، أمِس اوس توقع، دوٚپُن، نالہٕ مَتہِ رَٹَن۔ تیٚلہِ کیٛازِ موٗرِن اَتھٕ؟ دوٚپُن، نہ، یہِ چھُ واریاہ تھوٚد، بہٕ کَتہِ واتہٕ؟ بابا، اور واتان چھسے بہٕ۔ اَتھٕ موٗرۍ حضرت زینب۔ آیہِ 12 ہتھ سیٖنَس سۭتۍ۔ مگر کیٛاہ کَرٕ خۄدا اور واتان؟ وۄنۍ کِتھ کٔنۍ کوسُن لول عزادارو؟ جناب زینب چھِ کیٛاہ وَنان؟ جناب زینب بیٖبی، ییٚمِس مصرٕ یاد آسہِ، بِہِتھ روزِ ہا۔ کیٛاہ پوٚرُن؟ کُلِس ناو۔ ہے کُلُے یا رَٹُن نالہٕ مَتہِ۔ میٛانہِ سرورو، ہے بٲے سا چھِ وَدان۔ کیٛاہ چھَس وَدان؟ آ بٮ۪نہِ لٔجیو کُلِس۔ مٲلِک لٲگۍ۔ یہِ کُل روٚٹُن نالہٕ مَتہِ۔ اَدٕ وَدان وَدان وَنو۔ کُلِس۔ بوٗزِو جوانو، وۄنۍ چھِ مرثی تۄہہِ تہِ مےٚ۔ کیٛازِ؟ تُہٕنٛدِ مۄکھٕ کوٚر مےٚ یوٚت یوٚت ترجمہٕ۔ وۄنۍ وٕچھ بہٕ، بہٕ کوتاہ چھُس گوٚمُت کامیاب ترجمہٕ کرنس منٛز۔ جناب موسیٰ ہن موٚنگ دُعا، رب اشرح لی صدری۔ تَمہِ کُے بیٛاکھ حصہٕ اوس، واحلل عقدة من لسانی۔ یہِ اوس فرعون سٕنٛدِس گرس منٛز، أمِس پیوٚو تَتہِ تیٚنٛگُل بَرُن ٲسَس حضرت موسیٰ ہَس۔ تَمہِ سۭتۍ دٔزٕس زبان۔ پَتہٕ ییٚلہِ یہِ کلام اوس کران، تَتھ ٲس لۄکنَتھ۔ تَوَے ووٚنُن خۄدایَس کیٛاہ؟ واحلل عقدة من لسانی۔ خۄدایا، میٛانہِ زیٚوِ مُژر گانہِ۔ یہِ گوٚو حضرت موسیٰ۔ تۄہہِ چھا کُنہِ جایہِ پوٚرمُت جناب زینبَس اوس زیٚوِ گانہِ؟ تِمن جوانن، تِمن جوانن ہٕنٛدِ خٲطرٕ مےٚ ترجمہٕ کوٚر۔ تِمن چھُس اِنسان مانان۔ چھُنہٕ نہٕ پوٚرمُت کُنہِ جایہِ۔ دَپ مےٚ، ییٚلہِ پوٚرُتھ یا بوٗزُتھ، کیٛاہ پوٚرُتھ؟ دوٚپُکھ، ییٚلہِ خۄطبہٕ دیُت حضرت زینبَن، کوفٕکۍ بُزرگ درٛاے۔ دوٚپُکھ، یہِ کَتہِ درٛاو مولا قبرِ منٛز؟ اَتہِ چھا مولا خۄطبہٕ پَران؟ یہِ ٲس فصاحت کٔمِس جنابِ؟ پَتہٕ اَمہِ وِزِ کیٛاہ دوٚپنَس؟ بہٕ ما سۄ زینب روٗزٕس بایو۔ بہٕ ہسا تھٔچ سایہِ بِہِتھ۔ بوٗز نا، جوان کیُتھ انصاف دِنہٕ مےٚ۔ کیٛاہ چھَس وَنان؟ کَرے یہِ مےٚ زٮ۪و۔ کَرے مےٚ زٮ۪و۔ کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ باقٕے دِوان ماجہِ۔ باقٕے دِوان۔ انصاف دیُتوٕ نہٕ؟ سوال چھُ۔ کَرے یہِ مےٚ زٮ۪و۔ باقٕے دِوان بٲے جِگر۔ ہتا سۄ فصاحت کَتہِ روٗز باے؟ ایا بہٕ تھٔچِس حسین۔ ایا بہٕ تھٔچِس حسین۔ ایا بہٕ تھٔچِس عباس، عباس کران۔ چھا زِندانسٕے منٛز مَرُن میانہِ باے؟ توٚگ تُلۍزیو نہٕ اَتَتھ، پرٛٲرۍزیو۔ بنیوو نہٕ مُلاقاتھا یوٚت تام کربلا پٮ۪ٹھٕ۔ کربلا پٮ۪ٹھ ما وٕچھمَکھ بہٕ؟ اما آز چھِ فرصت مارنیو۔ وَلہٕ پَنُن دود وَنے بایو۔ وَلہٕ با آز بارٕنۍ۔ وَلہٕ با آز بارٕنۍ کرو۔ ہاے سُنت۔ خدایا، کتھ بیٚنہِ؟ میانہِ بیٚنہِ سان تھاو بٲیِس۔ یہِ بیٚنہِ چھِ آسان بٲیِس آیَن تہٕ بیٛاین۔ أمِس بیٚنہِ چھُ آسان سورُے دُنیا یہِ بوے۔ وۄنۍ چھَنہٕ کَتھٕے ییٚلہِ بیٚنہِ آسہِ جنابِ۔ سلامت۔ بس وَلہٕ آز کرو کَتھ جورا۔ وۄنۍ چھُنا ٲخری لمحات۔ حضرت زہرا گژھِ نا جنتس واپس۔ یا زہرا، اَسہِ دِ مجلسِ جلوٕ اکھ۔ اَمہِ برونٛہہ کہِ ژٕ اژکھ جنتس، ژےٚ تہِ وٲتی ڈاے رٮ۪تھ مارکس پھیران، اَسہِ تہِ وٲتۍ۔ وۄنۍ یُتھُے تیُتھُے ووٚدُے اَسہِ۔ أمۍ سٕے حسین سۭتۍ چھِ قسم یا زہرا۔ آز کٔرِو کَتھ تُہۍ فاطمہ زہرا سۭتۍ کٔرِو کَتھ آز۔ چودھری صٲب۔ یُتھُے اَسہِ ووٚن سُہ کٔرۍ زِ قبوٗل۔ وۄنۍ چھےٚ کَتھ زٕ وَننہِ، بہٕ تہِ وَنہٕ یِمَے۔ وَلہٕ با، آز بارٕنۍ کَرو کَتھٕ۔ اَکٕے کَتھ تہِ اگر پَرِ اِنسان کٲفی۔ بھائی، ژےٚ چھُے سوٗر ڈیکس، مےٚ وَنَکھ نہ یہِ کَتہِ۔ دوٚپنَس، بہٕ تھوٚو حظ کوٗر سٕنٛدِس۔ اما، اما بیٚنہِ، ژٕ کیٛاہ دُنیاہَس میون یوت سِتم وَنان؟ پَنُن تہِ وَن۔ پَنُن کیٛازِ چھَکھ ساے تھاوان؟ ژےٚ تہِ چھُے سوٗر۔ دوٚپمَس، بہٕ کیٛاہ وَنَے بایو؟ اگر کٲنٛسہِ جوانَس حاجت چھُ، کیٛازِ ییٚمہِ وِزِ جنابِ زینبَس برقعہٕ نیوٗ، تمام علماء چھِ وَنان، تَمہِ وِزِ کوٚر بُتھ حضرت زینبَن فراتَس کُن۔ صدا دِتُن عباسا۔ اے میانہِ پردٕ کہِ محافظ بایو۔ اے تھوٚد وۄتھکھ نا۔ تھوٚد وۄتھکھ نا۔ اے وانی جا پھٹم۔ تھوٚد وۄتھکھ نا یا عباس۔ چھُ رہبر ونان، ییٚلہِ تُہۍ مرثی چھِو پران، یا چھِو پران حال، نتہٕ چھِو پران قال۔ حال گوٚو ییٚلہِ أسۍ وَنان تٔمۍ ما ووٚن۔ قال گوٚو یہِ چھُ مُصدق کِتابَن منٛز۔ رہبر وَنان ووٚنمَس زُو، دوٚپُن یہِ چھُ قال۔ ییٚلہِ شُمرَن بُرقہٕ نیوٗ جنابِ زینبَس، یہِ چھُ قال، یہِ ووت تٔمۍ۔ دوٚپُس، مےٚ نے عباس مَرِ۔ مےٚ نے کَڑا وارِ ہے۔ اے شُمرا، ژٕ کَرہاکھا یہِ زنجیٖر؟ اے، ژٕ کَرہاکھا مےٚ زنجیٖر؟ اے، یا چھی مےٚ عباس ڈولان۔ خداے وَنان، ییٚلہِ حضرت زینبَن یہِ ووٚن، قسم خداے سُنٛد، مےٚ وُچھ پانہٕ حضرت عباس سٕنٛدِ بازو وۄتھان۔ تِم بازو وۄتھان۔ تَوَے ووٚن، ؤنِو، ؤنِو۔ کٲنٛسہِ داد ییٚلہِ نہٕ بوٗز، مےٚ بے کسہِ کٲنٛسہِ۔ بھائی، ییٚلہِ مےٚ داد بوٗز کٲنٛسہِ، مےٚ کیٛاہ کوٚر؟ ییٚمِس حاجت تٔمِس چھُ آلُم۔ دِژیٛایَم ناد عباسا، عباسا۔ بس، مےٚ دِژیٛایَم ناد عباسا۔ خدایا، ییٚمِس حاجت مندِس، ییٚمۍ ناد دیُت عباسا، عباسا، ییٚتھی کرُس مےٚ سان حاجت۔ آ تھوٚد وۄتھکھ نا عباس بار۔ مےٚ چھِ پتہ تُہۍ تھٔکِو۔ زینب کٔرِو یہِ وَدُن قبوٗل۔ اَدٕ بِہتھٕے کرو لیل۔ مگر تِتھَے کٔنۍ، تِتھَے کٔنۍ یِتھ کٔنۍ جناب زینبن لیل کٔرۍ۔ دوٚپنَس بایو بہٕ وَنہٕ یہِ۔ شام مۄکلِتھ وٲژ کربلا۔ ودان اوس بایو، قبرِ منٛز نیرکھ نا بیٚیہِ۔